نَے سایمہ جانہ، وٕچھ کیٛاہ گام۔ وۄنۍ چھُ مےٚ یَتھ بٕجرَس منٛز وٕچھُن یی۔ دوٚپمَے، ہَتَے وۄنۍ چھُم کٔژ تام دۄہَے مےٚ باسان یَتھ دُنیاہَس منٛز۔ نَے تَمہِ پَتہٕ تہِ چھَکھ ژٕ یِم کَتھٕ کَران زِ بہٕ نیرٕ وۄنۍ۔ نَے سایمہ جان، روز مےٚ نِش۔ نَے بَے پَنٕنۍ بوب چھَسَے۔ نَے بَے پَنٕنۍ بوب چھَسَے۔ نَے ماجہِ ہٕنٛز کٔمی دِژمَے نہٕ زانٛہہ گژھنہٕ بوزتھا۔ نَے روز مےٚ نِش، ژےٚ کوٚت چھے گژھُن؟ واے مےٚ پھیرِ، مےٚ پھیرِ، لٔج سا بَلاے سایمہ جانہ۔ نَے مَے گژھ کُن۔ وَلَے روز ییٚتہِ، وَلَے روز ییٚتہِ، ژےٚ اَنونے کانٛہہ گَرِ پٮ۪ٹھ۔ بوزتھا، گَرِ پٮ۪ٹھٕے اَنونے کانٛہہ یوٗرۍ۔ نَے ژےٚ کۄس مجبوٗری چھےٚ بیٚیِس مُلکَس منٛز گژھُن؟ نَے وَلَے تٔمِس بادشاہ سٕنٛدِ کھۄتہٕ زیادٕ محبت دِمَے ژےٚ بہٕ ییٚتہِ۔ رُکہِ ییٚتہِ، رُکہِ پنٛنہِ بوبَس نِش۔ مےٚ نَے گژھِ لَگہِ برداش، مےٚ نَے گژھِ برداش چون جُدا گژھُن۔ واے کوٚت گوٚو یہِ میون خاندار؟ وۄنۍ اگر نہٕ میٲنۍ کتھ چھکھ مانان، توتہِ مانہِ ہاکھ تُہنٛزٕے کتھ۔ میٲنۍ کتھ کتہِ مانکھ ژٕ؟ تھوڑا چھُے ژےٚ تُہنٛدُے خوف، ڈر پہمتھ۔ توتہِ مانکھ تُہنٛز کتھ۔ یی ہا وۄنۍ اورٕ جل جل تہٕ رُکہٕ ہا یی ژےٚ۔ نَے دوٚپمَے، دَپان چھَسَے وۄنۍ تہِ سایمہ جانہ۔ نَے رُکہِ، رُکہِ پننہِ بوبَس نِش۔ وَلَے واے وٕچھ پنٕنۍ بوب ترٛاوِ ہا نا وۄنۍ کُنہِ سٕے زٔنِس۔ آ، دوٚپمو حض، مہ رُکٲوِن یہِ سایمہ جان۔ اہن حض، کتھ گٹکارس منٛز روزِ یہِ ییٚتہِ؟ وٕچھوُن حض، کیٛاہ کیٛاہ سپدیو أمِس بِچارِ سۭتۍ۔ وۄنۍ چھُسا کینٛہہ بقایتھٕے وٕچھُن؟ نہ حض، کیٛاہ گوٚوُے ژےٚ چٲڑی؟ أمِس آے تتہِ تقدیٖر بدلہِ۔ نَے بادشاہ گرس منٛز گژھِ، تٔتۍ گُزارِ پنٕنۍ زندگی۔ بادشاہے کرِ اُہُنٛد نکاح جان پہمتھ کٲنٛسہِ اصلِس لڑکس سۭتۍ۔ اہنہِ ییٚتہِ کیٛاہ کرِ؟ دوٚپمَے، ہے، مہ رُکاوُن، مہ رُکاوُن، دِ وۄنۍ تہِ أمِس تہِ زندگی منٛز تھوڑا بہت خوشی تُلٕنۍ۔ وَلَے، ییٚمہِ ساتَن پھیران آسی ژےٚ، پَتَے آسَکھ تَمہِ ساتَن گژھان مُلاقات کرنہِ۔ اہنہِ بیٚیہِ نَے ہٮ۪کو أسۍ أمِس زور جبر تہِ کٔرِتھ کِہیٖنۍ۔ أہٕنٛدِ موٗجوٗب حض چھِ سۄے مُنٲسِب جاے زِ یہِ روزِ تٔتۍ ٹھیٖک۔ مےٚ حض چھُم پانَس پھیران۔ بہٕ حض چھُس پانہٕ دَپان زِ بہٕ رَٹہٕ ہان یہِ ییٚتہِ۔ بہٕ دِمہٕ ہا نہٕ أمِس کُنُے گژھنہٕ۔ نَے سٲنۍ مدد ہاے کٔرٕن۔ مگر یوٗت تہِ خۄد غرض ما لاگو أسۍ زِ پننہِ موٗجوٗب، اَسہِ چھُ یِہُنٛد محبت تہٕ ماے، تَمہِ موٗجوٗب رُکاوو أسۍ أہٕنٛزِ زندگی ہُنٛد سفر۔ ہتا ییٚمہِ سۭتۍ چھُ بادشاہ گرس منٛز گژھُن۔ أہُنٛد تقدیٖر اگر تٔتۍ چھُ لیکھِتھ، دِس گژھنہٕ بِچارِ، مہ رُکاوُن، مہ رُکاوُن، دِس گژھنہٕ۔ وَلَے أسے کَرو صبر۔ ٲخٕر اَسہِ تہِ کوٗتاہ ٹایم چھُ وۄنۍ روٗدمُت؟ أسۍ تہِ نہ ہاے روزو نہٕ مےٚ باسان زیادٕ ٹایمَس وۄنۍ زِندٕ تہِ کِہیٖنۍ۔ تُلے دے أمِس نیرنہٕ، نیرِ سایمہ جانے خۄدایَس حوالہٕ۔ پَنُن ہاے تھٲیزِ خیال۔ بوزتھا، دُعا دۄہے خٲر ہاے آسی سون، اَسہِ بَڑٮ۪ن دۄن ہُنٛد دُعا دۄہے خٲر ہاے آسی دۄہے۔ بابا، بہٕ نیرے وۄنۍ۔ تیٚلہِ مہ سونٛچ یوٗتاہ۔ وَلہٕ، یہِ گژھُن چھُ آسان تہٕ تہِ چھُ گژھانٕے۔ وَلہٕ، کینٛہہ نہ چھُنہٕ بابا۔ ییٚمہِ ساتَن آسٮ۪م باسان، ییٚمہِ ساتَن زیادٕ آسٮ۪م پھیران، بہٕ آسہٕ یِوان تۄہہِ نِش مُلاقاتَس۔ بہٕ کیٛازِ مٔشراوو تُہۍ؟ تُہۍ یہِ مےٚ پَنٕنۍ مول تہٕ موج چھِو۔ پَنٕنۍ مول تہٕ موج زَن ٲسِم نہٕ۔ تۄہہِ بوٗزوَس نا؟ ژےٚ بہٕ وٕنہِ تہِ پَنٕنۍ موج چھَسَس بابا مانان۔ ژٕ وٕچھ، ژٕ کۭژاہ محبت تہٕ ماے ٲسٕکھ مےٚ کَران۔ مےٚ گژھِ ہا نہٕ سُہ زانٛہہ مٔشِتھ۔ کینٛہہ چھُنہٕ بابا، تھٲیِو تُہۍ تہِ پَنُن خیال، بہٕ تہِ نیرٕ وۄنۍ، کیٛازِ پَتہٕ گژھِ ژیر۔ یِم چھِ سٲری پیٛاران۔ اَسہِ تہِ ترٛوو وۄنۍ سُے، اَسہِ تہِ وۄنۍ ترٛوو یہِ گام سٲلِم، أسۍ تہِ یِمہٕ ہاو نہٕ یور کِہیٖنۍ، مگر بابا، تُہٕنٛدِ موٗجوٗب یِمہٕ بہٕ۔ اِنشاء اللہ آسہٕ تُہٕنٛدِ موٗجوٗب یِوان، دِوان آسہٕ اِنشاء اللہ نظر تُہٕنٛدِ موٗجوٗب۔ بہٕ نیرٕ وۄنۍ، مےٚ تہِ روزِ نہٕ وۄنۍ دِل یَتھ گامَس منٛز کِہیٖنۍ۔ وَلہٕ گوٚبرے، ٹھیٖک حض چھُ، ٹھیٖک چھُ گوٚبرے، مگر پَنُن ہاے تھٲیزِ خیال، بوزتھا؟ نہ لَژھ سا بَلاے، پَنُن تھٲیزِ خیال، یہِ نَے پانَس آزَر واتناوَکھ۔ نَے وۄنۍ ترٛاو تہٕ لُکَن ہٕنٛز یہِ ماے تھاوٕنۍ دِلَس منٛز، بوزتھا؟ اگر تھاوٕنۍ تہِ چھے، گۄڈٕ کَر پَنُن پان تھوڑا بہت، تھوڑا بہت تھاو پَنُن پان تہِ کنٹرولَس منٛز۔ نَے وٕچھ کۭژاہ تکلیٖف چھے واتان، وٕچھان چھَکھ نا کیٛاہ کیٛاہ چھُکھ ژٕ لُکَن ہٕنٛدِ باپَتھ کَران، تَمہِ پَتہٕ تہِ کیٛاہ چھُے مِلان۔ وۄنۍ اگر لُکَن ہٕنٛز مدد چھے نا کَرنہِ، مگر تَمہِ پَتہٕ تہِ پَنُن تہِ تھاو خیال، بوزتھا؟ نہ کیٛاہ کَرَکھ، کیٛاہ کَرَکھ؟ گۄڈَے گوٚژھ پَنُن پان یَتھ دُنیاہَس منٛز آز کَلَے، پَتہٕ گوٚو باقٕے، بوزتھا؟ پنٛنہِ پانہٕ کھۄتہٕ کیٛاہ چھُ؟ لَژھ سا بَلاے، تھٲیزِ میٛٲنۍ کَتھ یاد۔ پنٛنِس پانَس واتھ، پَنُن پان مہٕ کَر یِتھ کٲٹھۍ خراب، بوزتھا؟ بٔجہِ ماجہِ ہٕنٛز کَتھ تھٲیزِ یاد، آز چھُنہٕ کٕہٕنۍ پَنُن آسان۔ دوٚپمَے سایمہ خٲلی، دوٚپمَے ژٕ ہَے چھَکھ پٔزی نیک کوٗر، بوزتھا؟ تھاو، یہِ گوٚو پَتھ کُن تہٕ تہِ گوٚو۔ وۄنۍ پَزی ژےٚ پنٛنہِ زِندگی ہُنٛد نٔو شروٗعات کَرٕنۍ، بوزتھا؟ دوٚپمَے بہٕ ہَے سوٗزُس بادشاہَن ژےٚ نِش۔ دوٚپُن بہٕ ہٮ۪کہٕ نہٕ أمِس بٔچی پانہٕ ؤنِتھ بِلکُل تہِ کِہیٖنۍ۔ دوٚپُن ژٕ گژھ، ژٕ گژھ تہٕ ژٕ کَر أمِس سۭتۍ کَتھ۔ ژٕ وَن أمِس، ژٕ پرٛژھ أمِس ضروٗری کَتھ اَکھ۔ دوٚپُن، اگر أمِس منظوٗر اوس، تیٚلے پَکناوو أسۍ کَتھ برونٛٹھ کُن۔ دوٚپمَے، ہے، ژےٚ تہِ ہاے گٔیی وۄنۍ مےٚ باسان 1.5 رٮ۪تھ یَتھ محل خانَس منٛز۔ نَے ٲخٕر چون تہِ چھُنا کینٛہہ سونٛچنا وونٛچنا۔ دَپان ہے ٲسٕم بیگم تہٕ بادشاہ، دَپان أمِس تہِ ژھانٛڈون وۄنۍ کانٛہہ ہمسفر۔ تٔتھۍ سۭتی تُجِس بیگمہِ کَتھ۔ دوٚپنَس، آ، أمِس نیک خاتوٗنہِ کُس آسہِ أہٕنٛدِ خٲطرٕ بہتر؟ دوٚپمَے، ہاے صایمہ جانا، کتھا کتھا ہاے ٲس یِتھَے کٲٹھی چلان۔ أتھۍ سۭتی ہاے ووٚنُس بادشاہن، دوٚپنَس زِ تس صایمہ جانہِ ہٕنٛدِ خٲطرٕ ہاے چھُنہٕ سٲنِس أمِس بادشاہ لڑکس بغٲر جان پہمتھ لڑکہٕ تہِ مےٚ أتھۍ یِوان بالکل تہِ کِہیٖنۍ۔ دوٚپنَس ہاے بادشاہن زِ، دوٚپنَس، اگر یِم زٕ مِلے، اگر یِہُنٛد خانٛدر سپدیو طے، تہٕ سانہِ پتہٕ یۄس زن ریاست چھِ، سۄ ہاے روزِ ہمیشہِ برقرار۔ بوٗزتھا؟ دوٚپنَس، یہِ صایمہ جان ہاے چھِ نیک تہِ، بیٚیہِ چھِ یہِ چالاک تہِ۔ أمِس ہاے چھُ اللہ تعالیٰ سۭتۍ، بوٗزتھا؟ تہٕ تٔتھۍ پٮ۪ٹھ ہاے سوٗزُس بہٕ بادشاہن ژےٚ نِش۔ دوٚپُن زِ ژٕ پرٛژھ تٔمِس گۄڈٕ، دَپُس، ژےٚ چھِ یا یہِ وِواہ چھُ یا ژےٚ منظوٗر کِنہٕ کِہیٖنۍ؟ بوٗزتھا؟ ژےٚ زَن چھُے نہٕ پَنُن مول موج، مگر پرٛژھُن چھُ حق۔ دوٚپمَے، صایمہ جانے، ژےٚ پرٛژھُن ہاے چھُ حق۔ یہِ ہاے چھُ چون حق زِ أسۍ پرٛژھوے ژےٚ گۄڈٕ۔ أسۍ ہٮ۪مو چٲنۍ رضامندی زِ ژےٚ چھِ یا منظوٗر یہِ وِواہ کِنہٕ کِہیٖنۍ۔ اگر نہٕ چون منظوٗری ٲس، ژےٚ سۭتۍ نہ یی نہٕ کٕہٕنۍ تہِ زور زبردستی کرنہٕ، بوٗزتھا؟ بہٕ ہسا اوس بادشاہ چاہان زِ بہٕ کرٕ پانے ژےٚ سۭتۍ یہِ کتھ۔ وۄنۍ یہِ ژےٚ مُنٲسِب باسی تہٕ تی ہاے کرو، بوٗزتھا؟ دوٚپمو حظ انکل، دوٚپمو، مےٚ حظ چھِ وٕنکیٚس دِلس تِلہٕ کرٛاے۔ یہِ کتھ حظ چھِ آسان مٲلِس ماجہِ کرٕنۍ، مگر مےٚ نہ حظ چھُم نہٕ پنُن مول موج کِہیٖنۍ۔ مگر تُہۍ آیوٕ تَمہِ پتہٕ تہِ میانہِ موٗجوٗب کٔروٕ تۄہہِ یہِ کتھ۔ یہِ حظ گوٚو واریاہ کینٛہہ، یہِ گوٚو واریاہ کینٛہہ۔ بوٗزوا انکل، وۄنۍ ییٚلہِ بادشاہس باسان چھُ زِ ریاستس موٗجوٗب روزِ بہتر یی، تیٚلہِ حظ چھُ مےٚ یہِ رِشتہٕ تہِ قبوٗل۔ بوٗزوا؟ ؤلِو حظ، مےٚ نہ حظ چھُم نہٕ بیٚیہِ اعتبار تہِ بیٚیِس کٲنٛسہِ پٮ۪ٹھ کِہیٖنۍ، نہ چھُم کٲنٛسہِ پٮ۪ٹھ بھروسہٕ۔ وۄنۍ یہِ تۄہہِ ٹھیٖک باسِوٕ تہٕ تہِ کٔرِو۔ مےٚ حظ چھُ اَتھ منٛز رضامندی۔ یہِ حظ تۄہہِ ٹھیٖک باسِوٕ، تی حظ چھُ ٹھیٖک۔ تُہۍ نہ حظ کٔرِو مےٚ سۭتۍ غلط بِلکُل تہِ کِہیٖنۍ۔ تُہۍ حظ سوٗنٛچِو میون رُتُے۔ بس، ٹھیٖک حظ چھُ۔ بہٕ حظ چھَس شُکُر کران اللہ تعالیٰ ہَس کُن۔ بوٗزوٕ؟ تَمہِ پَتہٕ کیٛاہ اوس؟ تَمہِ پَتہٕ سَپدیو دۄنوٕنی ہُنٛد رِشتہٕ طے۔ صایمہ جانَن گُزٲر پَنٕنۍ زِندگی أکِس بادشاہ بایہِ ہِنٛدۍ پٲٹھۍ۔ بادشاہ تہٕ بیگم ییٚلہِ فوت سَپدے اَمہِ دُنیا منٛز، پَتہٕ بَنیو تِہُنٛد سُہ اولاد تہٕ سٲنۍ صایمہ جان بَنے یَس بیگم۔ تِمو کوٚر راج تَتھ حکوٗمتَس پٮ۪ٹھ، پَکنٲوٕکھ سۄ حکوٗمت عدل تہٕ اِنصاف سان۔ بوٗزوا؟ أتھۍ سۭتۍ اوس یہِ ییٚمہِ ڈراماہُک لاسٹ ایپِسوڈ۔ واریاہ ٲسۍ کمنٹ کران زِ تُہۍ کتہِ ٲسوٕ ییٖتہن دۄہن، مگر اسہِ اوس ایگزام چلان، وۄنۍ مۄکلیو ایگزام۔ اسہِ چھُ انشاءاللہ پگاہ یی تُہنٛدِ موٗجوٗب نوٚو ڈرامہ، یتھ زن ناو چھُ اولاد دود۔ سُہ چھُ اکھ مزٕدار ڈرامہ، أکِس ماجہِ ہٕنٛز دُکھ بٔری کہانی، بیٚیہِ أکِس مٲلۍ سٕنٛز۔ کِتھ کٲٹھۍ چھِ تِم اولادس ترسان آسان تہٕ پتہٕ کِتھ کٲٹھۍ چھِ تِمن اکھ اولاد مِلان، تِمن سۭتۍ کیٛاہ چھُ پتہٕ سپدان۔ ییٚمِس ییٚمِس چینل سبسکرایب چھُ کرنَے، سُہ کرِ چینل سبسکرایب، تاکہِ ییٚمہِ ساتہٕ تہِ أسۍ ویڈیو کھالو، تۄہہِ یِیِو تَمِچ نوٹِفِکیشن گۄڈٕ۔ اَسہِ تہِ مۄکلو ایگزام، وۄنۍ تہِ چھُنہٕ ٹینشن بِلکُل تہِ کٕہٕنۍ۔ وۄنۍ کرو أسۍ کٲم، وۄنۍ آسن دۄہے دۄہے یِوان ویڈیو، انشاءاللہ۔ مہ بٔرِو تُہۍ غم، بس تھٲیِو تُہۍ چینل سبسکرایب کٔرِتھ، بیٚیہِ کٔرۍتو یہِ ڈرامہ تہِ سارنٕے سۭتۍ شیئر، تاکہِ تِمن تہِ لگہِ مزٕ، تِم تہِ تُلن لطف۔ بیٚیہِ یُس زن سون نوٚو ڈرامہ چھُ تہٕ تِم تُلن تمیُک تہِ لطف۔ سُہ ڈرامہ چھُ انشاءاللہ واریاہ مزٕدار۔ مگر اگر تُہۍ سُہ شیئر کٔرِہو سارنٕے سۭتۍ، بیٚیہِ دیٖہو سپورٹ اَسہِ، دۄہے دۄہے دیٖہو سپورٹ، أسۍ تہِ گژھہو ماٹِویٹ اصل اصل ویڈیو بناونہٕ خٲطرٕ تہٕ زیٖٹھۍ زیٖٹھۍ ویڈیو بناونہٕ خٲطرٕ۔ واریاہ چھِ کمنٹ کران لانگ ویڈیو بنٲیِو، مگر اگر سپورٹ مِلہِ ہا أسۍ تہِ بناوہو لانگ ویڈیو۔ تھٲیِو پنُن خیال تہٕ مِلو پگاہ انشاءاللہ۔